رٮ۪تن چھُ نہٕ مےٚ نیٚبرِم گاش وٕچھمُتُے نہٕ. بیٚیہِ پَنٕنِس مکانس منٛز ٲسِتھ یِم ٲسۍ مےٚ پٮ۪ٹھ تیوٗتاہ کران, یِم ٲسۍ غلط نظرو سۭتۍ مےٚ وٕچھان آسان. پَتہٕ ییٚلہِ اَسہِ ایٚکشن کوٚر اَتھ, تُہنٛز اگر یہِ رِکارڈِنٛگ اپلوڈ تۄہہِ ما چھُ تَمہِ سۭتۍ اعتراض کیٚنٛہہ؟ نہ حظ نہ, کٕہٕنۍ اعتراض چھُنہٕ مےٚ. چلو مےٚ دوٚپ گۄڈٕ پرٛژھو نا, اِجازت ہٮ۪مو تہٕ. مےٚ نہ حظ چھُ کٕہٕنۍ اعتراض, کیازِ کہِ یِتھ کٔنۍ چھُ گژھان کٔشیٖر ہِنٛز, مےٚ سۭتۍ نہٕ کیٚنٛہہ. مےٚ چھِ آسان واریاہ کورِ جموں کشمیٖرس منٛز تہِ, اَکٕے بہٕ آسہٕ نہٕ کیٚنٛہہ, واریاہ کورِ آسن تِم تہِ یِمن زَن یہِ تکلیٖف آسہِ ضروٗری. اَکہِ لَٹہِ کورِ دۄد چیناوان, میون درٛوے آیاو تہٕ بیوٗٹھ تٔتھی. میٲنِس خانٛدارَس تہِ اوس نہٕ یِوان سون گرٕ کیٚنٛہہ. بہٕ ٲسٕس کورِ دۄد چیناوان, بیڈَس پٮ۪ٹھ ٲسٕس بہٕ بِہِتھ, سُہ آو اَکہِ سایڈٕ بیوٗٹھ. بہٕ چھَس وۄنۍ, سُہ آو پَتہٕ یِتھٕے کٔنۍ کھۄکھرِ کھۄکھرِ ہیوٗ آو مےٚ کُن پَکان پَکان. مےٚ نہٕ ووٚن تٔمِس کِہیٖنۍ, مےٚ کوٚر اِگنور اَمہِ موٗجوٗب, مےٚ دوٚپ یہِ گژھِ سونٛچُن کہِ أمِس توٚر نہٕ یہِ, أمۍ کَتھِ ہُنٛد فِکری نہٕ. بِلکُل صحیح. بہٕ کَمہِ نظرِ چھُس أمِس وٕچھان. مےٚ تھٲو کوٗر تٔتھی پَتھر تہٕ پانہٕ ژٔجِس بہٕ. بہٕ ووٚتھُس کِچنَس منٛز, مےٚ تُل لژھُر, مےٚ دوٚپ أمِس گژھِ نہٕ باسنہِ نہٕ کیٚنٛہہ. مےٚ لوگ ڈُوُن, سُہ ووت تَتہِ پٮ۪ٹھ, کوٗر مےٚ تھوٚوُن تٔتھی, ووٚتھو تہٕ دِوان چھُ پھیٚکِس سۭتۍ مےٚ پھیٚکِس ٹاس. تہٕ کورِ چھِ, ییٚمہِ کِنۍ تہِ چھِ کورِ گژھان اَپٲرۍ مجبوٗر, پَتہٕ چھِنہٕ ہٮ۪کان ؤنتھٕے نہٕ مالنٮ۪ن کہِ اَسہِ چھِ یہِ پرٛابلِم آسان. یا ہمساے چھِ پَتہٕ بوزان, رِشتہٕ دار چھِ بوزان, کانٛہہ تہِ چھُ بوزان, پَتہٕ چھُ اِنسانَس شرم یِوان کہِ لُکھ کیٛاہ وَنن اَسہِ. اَسلام علیکُم. اَسلام علیکُم. وعلیکُم السلام. وعلیکُم السلام. خانٛدر چھُو حظ؟ اَہن حظ. اَہن حظ آ, تُہٕنٛز کَتھ پرٛزنٲو. یہِ حظ یہِ یُس حظ یہِ بوٗزیو نہ حظ کٔشیٖر یہِ حالات گٔیے أمِس کورِ ہِنٛز. کوثر جان. اَہن حظ آ. فیس بُکَس پٮ۪ٹھ وٕچھاو مےٚ یہِ تُہُنٛد تہِ, تہٕ بہٕ چھَس تَمی ایریاہٕچ کوٗر کٔشیٖر ہِنٛزٕے, مگر بہٕ چھَس بیٚیہِ شیو منٛز باغان. 10 ؤری گژھن وۄنۍ برابر میٲنِس خانٛدر. بہٕ چھَس کٲشِر کوٗر, مگر یِم چھِ ییٚتہِ مےٚ وٲرِ, یِم چھِ مٔلِک فیملی ہِنٛدۍ. یِم چھِ پَنٕنِس پانَس واریاہ کیٚنٛہہ تھوٚد پَہَن سَمجھ. یُس میون ہیٚہربب چھُ, میون درٛوے چھُ, پَتہٕ اوس سُہ مےٚ پٮ۪ٹھ غلط نظرِ سۭتۍ وٕچھان آسان. یِمو تہِ کوٚر مےٚ یِتھ کٔنۍ, ییٚلہِ بوزان چھَس بہٕ یہِ داجَس پٮ۪ٹھ, یِتھ کٔنۍ کوٚر یِمو تہِ مےٚ سۭتۍ. مگر مےٚ کٔر, بہٕ ٲسٕس سٕژ کٲم پانہٕ کران, مےٚ بَنوو سورُے کیٚنٛہہ چیٖز پَنُن پَنٕنہِ أنٛدرٕ کَنۍ پانے. میٲنۍ خانٛدارن بَنوو مکان, مگر یِم چھِ مےٚ وٕنکٮ۪ن تہِ تِتھٕے کٔنۍ کران. میون ہیٚہربب چھُ مےٚ وٕنکٮ۪ن تہِ وَنان, ژےٚ چھُتھ نہٕ داجی اوٚنمُت, اَسہِ چھُکھ ژٕ کَڑٕنۍ. تُہُنٛد خانٛدار چھا تۄہہِ سۭتۍ ٹھیٖک؟ اَہن حظ آ, اِنشاء اللہ سُہ حظ چھُ مےٚ سۭتی. مگر بہٕ چھَس وَنان, لُکھ چھِ تَمہِ پَتہٕ تہِ چھِنہٕ لُکھ یَلہٕ ترٛاوان کیٚنٛہہ. بہٕ چھَس شیٚن رٮ۪تن چھُنہٕ مےٚ نیٚبرِم گاش وٕچھمُتُے نہٕ, بیٚیہِ پَنٕنِس مکانَس منٛز ٲسِتھ. خانٛدار کَتہِ چھُ تۄہہِ آسان؟ سُہ چھا گَرِ آسان؟ نہ حظ نہ, سُہ چھُ صُبحٲے نیران کامہِ, سُہ چھُ ییٚتی حظ مارکیٹَس منٛز تٔمِس دُکان, سُہ چھُ تٔتی فُٹ سیٹ کٲم کران. وٕچھ حظ بیٚنہِ, وٕچھِو تُہۍ چھِو مےٚ بیٚنہِ, وٕچھِو تُہۍ بوے, بہٕ ہیٚکہٕ نہٕ کُنہِ فیملی ہِنٛدِس میٹرَس منٛز مُداخلت کٔرِتھٕے. البتہ وۄنۍ چھِ اِنسٲنیت, تۄہہِ زونہوس بہٕ بوے, تۄہہِ ؤنۍ پَنٕنۍ میٲنۍ یہِ حظ یہِ شِیر کٔرمو مےٚ سۭتۍ یہِ پریشٲنی کیاہ چھِ, حقیقت کیاہ چھِ, تِزاین اللہ تعالیٰ. شیر رٮ۪تن درٛوے ہیٚہربب, یِمو چھُنہٕ مےٚ دیُتمُت گیٹہٕ نیبر, پَنٕنہِ گیٹہٕ نیبر نیرنہٕ نِش. شیر رٮ۪تن ٲسٕس بہٕ کُلُپ تھاوان دِتھ أنٛدٕر کِنۍ, پَتہٕ اوس نیران صُبحس میون خانٛدر, ییٚلہِ سُہ شامَس اوس یِوان, سُہ اوس نیبرٕ کِنۍ کران ٹھوٚک ٹھوٚک گیٹَس, پَتہٕ ٲسٕس بہٕ کُلُپ تراوان یَلہٕ. یِم ٲسۍ مےٚ پٮ۪ٹھ تیوٗتاہ کران, یِم ٲسۍ غلط نظرو سۭتۍ مےٚ وٕچھان آسان. پَتہٕ ییٚلہِ اَسہِ ایٚکشن کوٚر اَتھ پٮ۪ٹھ, پولیٖس سٹیشن گٔیَس بہٕ, تہٕ تَمہِ پَتہٕ کٔر یِمو کٲم, یِمو دیُت پَتہٕ اَسہِ, یِمو اوس تھوٚمُت خبر کار سُہ بَنٲوِتھ, مگر اَسہِ چھِنہٕ تیٚلہِ پاے لٔجمٕژ کیٚنٛہہ. 2018 منٛز یِم چھِ وَنان تَتھ پہٲڑی پٲٹھۍ, پَنٕنۍ پٲٹھۍ چھِ وَنان یِم تَتھ تارَک, ہُتھ کٔنۍ چھِ وَنان کٲشِر پٲٹھۍ وَنان, تَتھ چھِ وَنان آک نام. یِمو اوس تیٚلہِ سُہ دیُتمُت اَسہِ 2018 منٛز, مگر پَتہٕ أمۍ درٛوے کٔر یِہُس بیٚیہِ اَسہِ سۭتۍ, بیٚیہِ سۄے ہَتھ دَرمی ہِش. پَتہٕ کوٚر یِمو سُہ آز اَسہِ نَمُدار کہِ اَسہِ ہَسا چھُو تۄہہِ دیُتمُت گۄڈنٮ۪تھ, ییٚتِکۍ لُکھ حظ چھِ تِتھ, اگر زَن ایٚکشَن اِنسان نِیہِ اَتھ پٮ۪ٹھ, مگر تَمہِ پَتہٕ تہِ چھِ کورٮ۪ن یِوان سۄے پرٛابلِم بیٚیہِ. اللہ تعالیٰ کٔرنی حظ ژےٚ پَنٕنۍ یٲری, پَنٕنۍ حِفاظت کٔرنی, تہٕ مہ حظ ؤتِو وَدنہٕ سۭتۍ کیاہ گژھِ بیٚیہِ. اللہ تعالیٰ ہَس کُن کٔرِو تُہۍ یِم گِلہٕ شِکمہٕ, مٲنِو تُہۍ رۄبَس, تہٕ سُے چھُ یِمن کران حظ پَتہٕ نیستہٕ نابوٗد یِمن کورٮ۪ن پٮ۪ٹھ ظُلُم کرن والٮ۪ن. اِنشاء اللہ آ, یِمن چھُ اللہ تعالیٰ کران غرق پَتہٕ ییٚتہِ دُنیاہَس منٛز اَچھن, تَتہِ چھِ کَتھٕے حظ. اَصلی مقصد کیاہ چھُ یِہُنٛد, مطلب تۄہہِ حظ ستاونُک وغیرہ وغیرہ, کیاہ دٔلیٖل اَتھ کُن؟ خانٛدارَس تُہنٛدِس سۭتۍ تہِ چھا یِم یِتھٕے پٲٹھۍ کران؟ میٲنِس خانٛدارَس سۭتۍ تہِ یِتھٕے کٔنۍ کران. یِمو میٲنۍ ہیٚہربب یُس چھُ وۄنۍ, تٔمِس چھُ پَنُن مول, تہٕ تٔمۍ ہیٚژاے مارنٕچ کوٗشِش تہِ کَرے تِمو میٲنِس خانٛدارَس. تِم چھِ وَنان أمِس کیازِ چھُنہٕ داج اَتھن. بوز, بوٗزِو ہمشیرا, وٕنہِ اگر بہٕ مِثال چھُس بہٕ وَنان, مِثال اگر بہٕ تُہنٛدِس ہیٚہربابَس سۭتۍ درٛوے سۭتۍ کَرٕ رٲبطہٕ, تِم غلط چھا یا صحیح چھا؟ وٕنہِ اگر تِم غلط چھِ,
گۄڈے ونان مےٚ تِم وَن سا ژٕ کُس چھُکھ سانہِ فیملی منٛز مُداخلت. بہٕ چھَسو نہٕ تۄہہِ وَنان تُہۍ ؤنِو تِمن کیٚنٛہہ، مَگر بہٕ چھَس وَنان کٔشیٖر ہِنٛدۍ لُکھ گژھن اَتھ آوازِ برونٛٹھ کُن کَڑٕنۍ کہِ کورٮ۪ن گژھِ نہٕ داجہِ خٲطرٕ مجبوٗر گژھُن کیٚنٛہہ جموں کَشمیٖرَس منٛز. بہٕ چھَس نہٕ وَنان کہِ صرف کٔشیٖر منٛزٕے یوت، بہٕ چھَس وَنان تاکہِ ییٚتٮ۪ن مُسلمان آسن تَتٮ۪ن گژھِ نہٕ یہِ سِٹیپ آسُن کیٚنٛہہ کہِ نہ یہِ داج گژھِ ضروٗری آسُن اَتھ پٮ۪ٹھ. وۄنۍ کانٛہہ غریٖب کورِ آسن تِم چھِ روٗزِتھ گژھان، حالانکہِ مےٚ چھُم پَنٕنہِ مرضی ہُنٛد کوٚرمُت، مگر مےٚ درٛاو وٕنِس تانٮ۪تھ، آز گٔے مےٚ 10 ؤری، مےٚ چھُنہٕ خانٛدار سٕنٛدِس کانٛہہ پرابلِم آمژٕے نہٕ، بیٚیہِ سُہ چھُ کاری تہٕ سُہ چھُ دیٖن اسلام زیادٕ، سُہ چھُ دیٖنی کَتھٕ زیادٕ زانان، کیازِ کہِ تٔمۍ کوٚر نہٕ مےٚ زیادٕ ڈِمانڈ اَمہِ چیٖزٕچ. اَسہِ اوس نیبرٕ کِنۍ تار دِتھ، وارِ منٛز ٲس مےٚ تار دِتھ، یَتھ حظ کٔنڈ تار ٲس اَسہِ دِتھ ہۄتھ وارِ أنٛدۍ أنٛدۍ، پَتہٕ تھٲے یِمو تَتھ تار لٲگِتھ مےٚ، یہِ زَن کہِ أمِس گژھِ ہا کرٛنٛٹ لَگٕنۍ اَتٮ۪ن، یہِ گژھِ ہا مَرٕنۍ کُنہِ تہِ طٔریٖقہٕ. یِمو کَرے واریاہ طٔریٖقہٕ، تَمہِ موٗجوٗب چھَس بہٕ وٕنکٮ۪ن تہِ چھَس نہٕ بہٕ گیٹہٕ نٮ۪بر نیران تِتھ کٔنٮ۪تھ کیٚنٛہہ. ییٚتہِ چھُ بدل پٲٹھۍ گیٹ آسان، یِہُنٛد گیٹ، تَتہِ چھُ مکانسٕے گیٹ آسان. اچھا، یہِ تار تھوٚوُکھ اَتھ تھوٚوکھا پاور لٲگِتھ؟ اَتھ تھوٚوُکھ پاور لٲگِتھ، یِمو تھوٚو یہِ پٮ۪ٹھٕ تارِ مکان پٮ۪ٹھ کِنۍ أنِکھ تار لٲگِتھ، ترٛووُکھ پَتہٕ اَتھ پٮ۪ٹھ کہِ مےٚ مارنٕچ کوٗشِش کٔرٕکھ. پَتہٕ بہٕ ٲسٕس اَکہِ لَٹہِ کورِ دۄد چیناوان، میون درٛوے آیاو تہٕ بیوٗٹھ تٔتھی، میٲنِس خانٛدارَس تہِ اوس نہٕ یِوان سون گرٕ کیٚنٛہہ. بہٕ ٲسٕس کورِ دۄد چیناوان، بیڈَس پٮ۪ٹھ ٲسٕس بہٕ بِہِتھ، سُہ آو اَکہِ سایڈٕ بیوٗٹھ، بہٕ چھَس وۄنۍ سُہ آو پَتہٕ یِتھٕے کٔنۍ کھۄکھرِ کھۄکھرِ ہیوٗ آو مےٚ کُن پَکان. مےٚ نہٕ ووٚن تٔمِس کِہیٖنۍ، مےٚ کوٚر اِگنور اَمہِ موٗجوٗب، مےٚ دوٚپ یہِ گژھِ سونٛچُن کہِ أمِس توٚر نہٕ یہِ أمۍ کَتھِ ہُنٛد فِکری نہٕ. بِلکُل صحیح، بہٕ کَمہِ نظرِ چھُس أمِس وٕچھان. مےٚ تھٲو کوٗر تٔتھی پَتھر تہٕ پانہٕ ژٔجِس بہٕ. بہٕ ؤژھٕس کِچنَس منٛز، مےٚ تُل لَژھُن، مےٚ دوٚپ أمِس گژھِ نہٕ باسنہِ نہٕ کیٚنٛہہ، مےٚ لوگ ڈُوُن. سُہ ووٚتھ تَتہِ پٮ۪ٹھ، کوٗر مےٚ تھوٚوُن تٔتھی، ووٚتھ تھوٚو تہٕ دِوان چھُ پھیٚکِس دیُت مےٚ پھیٚکِس ٹاس. تہٕ کورِ چھِ ییٚمہِ کِنۍ تہِ چھِ کورِ گژھان اَپٲرۍ مجبوٗر، پَتہٕ چھِنہٕ ہٮ۪کان ؤنتھٕے نہٕ مالنٮ۪ن کہِ اَسہِ چھِ یہِ پرٛابلِم آسان، یا ہمساے چھِ پَتہٕ بوزان، رِشتہٕ دار چھِ بوزان، کانٛہہ تہِ چھُ بوزان، پَتہٕ چھُ اِنسانَس شرم یِوان کہِ لُکھ کیٛاہ وَنَن اَسہِ. بہٕ کیاہ وَنے ژےٚ بیٚنیا، بہٕ کوٗتاہ دُکھی گوس چٲنۍ یہِ کَتھ بوٗزِتھ. اللہ تعالیٰ دِیِن أمِس، کیاہ وَنہٕ بہٕ أمِس، کٔرِن اللہ تعالیٰ غرق ییٖتٮ۪ن اِنسانَن یِم زَن یِتھ کٔنۍ چھِ ماجن بیٚنٮ۪ن تکلیٖف واتناوان. صحیح کَتھ چھِ تُہنٛز، اگر تُہۍ خانٛدارَس تہِ ؤنِو، کٲنٛسہِ تہِ ؤنِو، تَتہِ گژھِ لُکھ کَرَن تُہنٛزٕے کَتھ، حقیٖقت چھِ. مہ ؤدِو لَگَس، تُہۍ چھِو میٲنۍ بیٚنہِ، بہٕ چھُو تۄہہِ بوے، کِہیٖنۍ چھُنہٕ. پَتہٕ بہٕ حظ چھُسو تۄہہِ اَمہِ موٗجوٗب یِم کَتھ وَنان کہِ یِم پرابلِم چھِ کورٮ۪ن ہٮ۪کان ٲسِتھ، بِلکُل تَمہِ موٗجوٗب چھُ کوٗر مجبوٗر گژھان، سۄ سُسایڈ کَرِ پانہٕ یا تٔمِس کَرناونہٕ یی یا کیٚنٛہہ، مگر یہِ چھِ گژھان. ییٚلہِ مےٚ اوترٕ پٮ۪ٹھ بوٗز حظ یہِ أمِس کورِ ہُنٛد یہِ، مےٚ چھِنہٕ آز گٔے مےٚ 7 دۄہ لگ بگ، بہٕ چھَس تَنہٕ پٮ۪ٹھ آسان وَدان، ییٚلہِ مےٚ کانٛہہ تہِ کَتھ چھَس بہٕ بوزان اَمہِ پٮ۪ٹھ، بہٕ چھَس وَنان یہِ کَتھ چھِ پٔزۍ پٲٹھۍ آسان. اگر مےٚ سۭتۍ گٔے یہِ ہیٚکہِ میٛانہِ حِساب، اگر کانٛہہ پَتہٕ اَپُز تہِ وَنہِ، مگر یہِ کَتھ ہیٚکہِ پوٚز تہِ ٲسِتھ. اچھا لَگَس، بہٕ کَرٕ پَننہِ بیٚنہِ خٲطرٕ، پانٛژَن وقتَن کَرٕ بہٕ چانہِ خٲطرٕ دعا، اِنشاءاللہ. ساروی بوٚڑ طاقتوَر چھُ اللہ، مےٚ چھُ پانَس تہِ بٔچی زِ مےٚ کیاہ حظ چھُ اَتھ معاملَس منٛز، چھُس بہٕ واریاہ کَمزور گژھان ییٚلہِ بہٕ یہِ ماجن بیٚنٮ۪ن ہُنٛد تکلیٖف چھُس نہ بوزان. اہن حظ، یہِ ظُلم، یُس یہِ ظُلم چھُ آسان، یہِ گژھِ مِٹُن مُسلمانن، تاکہِ یِمو تُلہِ ہیٚنٛدٮ۪ن ہُنٛد رٮ۪واج مُسلمانو کوٚر. ییٚتہِ آسہٕ مےٚ دُرکاکنہِ تہِ وَنان، دَپان نہ داج چھُ ضروٗری آسان، ژےٚ کیازِ چھُے نہٕ داج چھُ ضروٗری آسان، ژےٚ کیازِ چھُے نہٕ یہِ چھُ حق آسان. یِتھ کٔنۍ نیچین چھُ حق آسان، تِتھ کٔنۍ چھُ کورٮ۪ن تہِ حق آسان، مگر اکھ پَنُن مول موج ییٚلہِ اکھ کرٛہن ماز پَنُن پٲلِتھ کٔرِتھ بوٚڑ کٔرِتھ، پَتہٕ ییٚلہِ سۄ کوٗر، پَتہٕ بہٕ چھَس وَنان کہِ مےٚ زَن کوٚر پَنٕنہِ مرضی ہُنٛد خانٛدر ییٚتھن، یا مےٚ کوٚر مامَن سَپوٹ، یا کٲنٛسہِ تہِ کوٚر مےٚ سَپوٹ، بہٕ آیَس یوٚتھن، مگر مےٚ چھُ خانٛدار واریاہ اَصٕل. وۄنۍ یِمن کورٮ۪ن زَن آسہِ نہٕ کانٛہہ دِنہٕ وول، تِم کیاہ کَرن؟ یِمن وۄنۍ اوس مےٚ خانٛدار سُنٛد سَپوٹ، وۄنۍ زَن آسہِ کٲنٛسہِ خانٛدار سُنٛد سَپوٹ تہِ، تِم کورِ چھِ مجبوٗر گژھان پَتہٕ یہِ کرنہٕ خٲطرٕ. اہن حظ، بدل کانٛہہ وَتھ اِختیار کرنہٕ خٲطرٕ. تۄہہِ چھُو حظ مالنٮ۪ن یہِ پَیی یہِ سٹوری سٲرٕے؟ اہن حظ، تِمن چھِ سٲری پَتہٕ بوٗزیا مےٚ کہِ میون مول اوس دِوان یِمنٕے ساتھ أنٛدری، اگر زَن بہٕ ایٚکشن بہٕ یِمہٕ ہا کٔشیٖرِ، تَتہِ پٮ۪ٹھ تُلہٕ ہا بہٕ یِہِنٛدِ خٲطرٕ کیٚنٛہہ، مگر مےٚ چھُ تَتھٮ۪ن یِہوے ڈر کہِ تَتٮ۪ن تُلہِ میون مول، سُہ کَرِ مے تَتھٮ۪ن بیٚیہِ سُہ دِی تَتٮ۪ن تہِ یِمنٕے ساتھ. اچھا لَگَس، ؤنِتھ میٲنۍ بیٚنہِ، میٲنۍ بیٚنہِ، کِہیٖنۍ چھُنہٕ پَرواے، ژٕ پٔشراو اللہ تعالیٰ سٕنٛدِس ذاتَس پٔشراو ژٕ، بَس رۄبَس پٔشراو ژٕ، سورُے ساتھ چھُے ژےٚ اللہ تعالیٰ، اَکہِ سایڈٕ چھُ کُل دُنیا، بیٚیہِ سایڈٕ اگر رۄب ساتھ دی، ژےٚ چھی نہٕ زٕہٕنۍ کُنہِ ہِنٛز پریشٲنی. بیٚیہِ کَرٕ بہٕ یِمن خٲطرٕ دُعا تہِ، یِمن کٔرِن اللہ تعالیٰ غرق، یا دیٖنَکھ ہِدایت. بَس مےٚ حظ درٛاے تۄہہِ نِش درٛاے مےٚ یِم کَتھٕ اَمہِ موٗجوٗب کیازِ کہِ واریاہن کورٮ۪ن آسہِ یہِ پرابلِم ضروٗری آسان، یِمے ہِش آسان غریٖب مٲلۍ سٕنٛز کورِ، تِمن آسہِ یہِ پرابلِم ضروٗری. وۄنۍ ہر کانٛہہ چھُنہٕ أمیٖر آسان کیٚنٛہہ، کٲنٛسہِ ہُنٛد بوے چھُ
قرض کران تو دون داج کس مول قرض کران دون داج زمین کنان تو دون داج اگر وی مے زن کرو پنہ مرضی ہند یوتھن تم موجود بہ ہکا نا مالس منگت نا کیاز کہ پنہ شرمی بہ ہکا نا مالس منگت نا بی بڑ کتھ یہ کہ مے بوائے ساروی کھت لکٹ اس میں تری تم موجود بہ ہک نا تم زبردستی کرت بس پان کماون پانس بس کم کر مے زون پانے مے بنو پرت کان چیز پانے مگر تم پہ یت کن لکن اخ یہ بیمار ہش سو اگر یتو کھا تہ غریب انسان آس تمس پیون ضروری زمین کن مگر کور تمس تیل نخ وسان اچھا ونچو ہمشہرا تہد یہ مے ون تو ریکارڈنگ کرن مقصد یہ کہ مطلب تھی یسان باقی مالن تام ماجن بین تھی آواز واتن یہ آواز واتن کہ داجو اگر زن کوتا امیر آس مگر سہ گھس زہ ون کورس کور کہ یہ غریب سن کور یا امس داج اگر امیر لوگ ات اوائڈ کرن ات داجس تو غریبن ہن کور تہ گھس آباد بالکل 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 ادس چلو اللہ تعالیٰ تھو صحت سلامت تو بہو اللہ تعالیٰ سوال ان شاء اللہ بہ کر بہ اپ لوڈ بیان بہ مزید تہ ات رلیٹڈ کی کت ادس بہت خدا ادس السلام علیکم.